अस्सलाम वालेकुम नाजरीन, तुम छो वुछान ANN न्यूज़ बह जामिन पीरजादा। माह रमज़ानुक आखिरी अशर छु चलान तो अजुक युस खास तो अहम मौजू छु ज़कात तो सदक़े फ़ितर। अथ मौजूस पे मे सत मौजूद मौलाना जहांगीर अहमद लांकर साहब, तुहद छु इस्तकबाल। शुक्रिया जज़ाकल्लाह। मौलाना साहब, तुह नश जानो ज़कात तो युस सदक़े फ़ितर छु अथ बारस मज वनु सानन नाजरीनन कित कन छु अदा करन तो कम लवाज़मात छ अत। बिस्मिल्लाहिर्रहमानिर्रहीम। अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुहू। ज़कात तो सदक़े फ़ितर यम ज़ चीज़। ज़कात छ मालस यवान अदा करन यमिस निश माल आसि, और सदक़े फ़ितर छ यवान रोज़न अदा करन कि रोज़न मज मा गई कुन किस्म कह कोताही और तम कि सो कोताही दूर गसन खतर सदक़े फ़ितर अदा यवान करन। चूँकि गोडनिक सवाल कोर तुह ज़कात, ज़कातुक तज़किर अल्लाह ताला कुरान पाकस मज़ वारियान जायन कोरमुत। इसकी नमाज सह अल्लाह ताला फरमान अक़ीमुस्सलात व आतुज़ ज़कात, नमाज तु करियो अदा ज़कात दियो। ज़कात दिन खतर गोडनिक चीज़ थवन याद, इत कन नमाज पढ़ने खतर नमाज हिंद मसाइल हेचिन, रोज़ा रोजन खतर रोज़िक मसाइल हेचिन। इथे कन अकिस कारोबारिस युस कारोबार आसि करान, यमिस बिजनेस मैन आसि, तमिस ज़कात दिन खतर ज़कातिक मसाइल हेचिन। मे कित कन ज़कात दिन, कता छम ज़कात दिन, कमिस छम ज़कात दिन। अम खतर गोडनिक चीज़न थवन यादन युस ज़कात यह खाली माह मुबारकस मज दिन क्या, ज़कात यह वरियस मज इस्लामी एतबार अमिस करन तय। यह जनवरी फरवरी हिसाब क्या, यह अमिस कर इस्लामी कैलेंडर सोन तम हिसाब अमिस ज़कातुक हिसाब थवन। और यु अमिस इस्लामी एतबार वरी गसान मालस पानस निश तेल सह ज़कात अदा करन। यानी कि खाली माह श्यामस मज न क्या, माह मुबारकस मज अक्सर बेसर ज़कात दिवान सन कारोबारी बय ज़कात अदा करान, अम मूजूब कि यथ मन सवाब ज़्यादा मिलान। मगर तिमन यह जान जरूरी इना तुह वरी खुद ज़्यादा टाइम गोमुत, 1.5 वरी गो तुह, या तुह निश गो रकम ज़्यादा काल, और तुह माह रमज़ानस प्यारान ज़्यादा सवाब मूजूब, और तुह टाइम असली अदा कर तम निश गो तुह अमिक अजर या अमिक सवाब तमिस गो तुम महरूम कम सवाब मिलान। इसलिए ज़कात दिन खतर ज़कातिक मसाइल ज़रूरी जान कि मे कर ज़कात अदा कर। इथे कन सदक़े फ़ितर, सदक़े फ़ितर सिर्फ माह मुबारकस मज दिन, और सदक़े फ़ितर अम मूजूब कि मे मा गई रोज़न मज कुन विज़न कह कोताही, सो कोताही दूर करने खतर। बह समझाओ तुह इथ मिसाल, ये नमाज मज कह कोताही गसान कर सजद कर सो कोताही दूर गसान। इथे कन माह मुबारकस मज गो अस वर्ड कह नीरथ, या कत वन दिल दुखो, या बे कह करन कहें अम सिर्फ अमल सालिह कर गो तुथ चीज़ कर यम सैनिस रोज़स पे असर प्यो। सदक़े फ़ितर ईद नमाज ब्रोट अदा कर हर कंस कुल मुसलमान पे वाजिब और वाजिब। मौलाना साहब, ये जानो तुह नश तुह करो ज़कात कत, ज़कात कमन कमन चीज़न पे फ़र्ज तो कमन कमन चीज़न पे अदा कर, तो बे सदक़े फ़ितर तुह करो यह सदक़े फ़ितर कित कन अदा कर तो कूता अदा कर, तो बे कमिस पज़ यह दिन यह सदक़े फ़ितर। जी गोडनिक सवाल ज़कात कूता दिन तो कमिस दिन। ज़कात साहिब निसाब युस आसि, साहिब निसाब गो यमिस निश माली तिजारत आसि, यमिस निश कैश आसि, यमिस निश गोल्ड आसि। असली उस सोनस पे खसान, सोन तो बे चांदी पे। चूँकि आज सोन तम गरन मज मौजूद आसान, आज चांद त गरन मज आसान मौजूद, और कैश त मौजूद। खास कर तिम मल माज यम इराद करान करो कोर खानदर, पोस थवान वरी 2 वरी ब्रोट जायदाद अनिथ, यमो रपन 10 लक्षन जायदाद, रपन 5 लक्षन ओन सोन ओन बची खतर। अम पे रूद यह 2 वरियन 3 वरियन निशन पन्न उलमा नश गसन और तथ मालूम कर मे गई 4 वरी यीतिस रकमस मे सोन, तम वज ओन मे यीतिस, आज वैल्यू यूता, मे कूत खस अत ज़कात ठीक। अम माल अम सोन ज़कात तुल मुस्तहकस तान वातन यह ज़कात, नत अगर न दुत कहें अम थो सोन गर। जायदाद अक्सर गरन मज आसान अनिथ बचीन खानदर खतर या बचन खानदर खतर, यह वरी वादन गर। यम अत पे गौर कर अस मा खत ज़कातन। ज़कात यमिस खच पोतुस दीन अत फरमो वईद जनाब हज़रत रसूल अकरम सल्लल्लाहु अलैहि वसल्लम बड़ वईद फरमो सह तुल बड़ नुकसान यमिस ज़कात खच पोतुस ज़कात अदा कर कहें। इथे कन युस तिजारत करान और अमिस टर्न अप असल, अमिस रपि 10 जमा आसान, वारिया पोस जमा आसान, तो अमिस वुचुन मे कूता वनकस बिजनेसस मज, मे कूता मार्केटस मज, मे कूता वनकस कर्ज और मौजूद कूता। अगर अमिस द्राव मौजूद तूता यह बनान
صاحبِ زکات پنٛنٮ۪ن عُلماہَن سۭتۍ مِلِتھ أمِس چھُ حِساب کَرُن أکِس آنَس حِساب کَرناوُن 10 پونٛسَن چھُ حِساب کَرُن مےٚ چھُ یوٗتاہ کُل مِلٲیِتھ وٕنکٮ۪س کیش موٗجوٗد سورُے قرضہٕ وٲلِتھ تہٕ مےٚ کوٗتاہ کھوٚت اَتھ زکات سُہ زکات جمع کَرُن اور مُستحقَس تانۍ واتناوُن یِتھَے کٔنٮ۪تھ زکات کٔمِس دِمو زکات چھُ تٔمِس دِنۍ یُس أسۍ چھِ اکثر دِوان یتیٖمَن دِمو یا غریٖبَس دِمو یا مدرسَن دِمو بہتر چھُ گۄڈٕ وٕچھ حظ اکھ سوال چھُ کَرٕ بہٕ یورَے تۄہہِ تُہۍ چھِو وٕچھان وٕنکٮ۪س بازرَس منٛز مستوٗرات یِوان بٕرکہٕ لٲگِتھ بیچنہٕ خٲطرٕ ییٚلہِ کہِ نہٕ شریعت چھُنہٕ مستوٗراتَن بٕرکہٕ لاگنہٕ مستوٗراتَن دِوان بیچنُک اِجازت اَتھ چھُ شریعت بِلکُل پابنٛدی کَران کیٛازِ ییٚمہِ علاقٕچ یہِ مستوٗرات چھےٚ تَمہِ علاقہٕ کٮ۪ن لُکَن پَزِ ہا أمِس مستوٗرات چھُنہٕ پانَے جمع کَرُن أمِس واتناوُن گَرٕ اَصلی چھُ بہتریٖن چھُ حالات یہِ واریاہَن علاقَن منٛز چھُ گژھان وٕنکٮ۪س الحمدُاللہ علاقَن منٛز چھِ پنٛنہِ کٔمیٖٹی بیت المال تِم چھِ بیت المالَس منٛز رقم کَران جمع زکات کَران جمع پونٛسہٕ کَران جمع پوٚتُس چھِ تِم علاقہٕ کٮ۪ن مُستحقَن تانۍ واتناوان یِتھَے کٔنۍ پَزِ یِم تہِ علاقہٕ چھِ کُنہِ تہِ جایہِ گامَن منٛز چھِ شہرَن منٛز چھِ واریاہ تِم علاقہٕ ییٚتہِ نہٕ وٕنہِ بیت المالُک اِنتظام چھُ کِہیٖنۍ بہتر چھُ بیت المالُک وجوٗدَس منٛز اَنُن بیت المال قٲیِم کَرُن اور بیت المالَس منٛز پنٛنٮ۪ن ہمساین نِش گژھُن زکات رقم اَنُن جمع کٔرِتھ اور پوٚتُس وٕچھُن میٲنِس محلَس منٛز ما چھُ کانٛہہ کمزور تیوٗتاہ یُس صاحبِ زکات وٕنکٮ۪س بَنان چھِ یا ییٚمِس یُس قرضَس منٛز وٕنکٮ۪س چھِ مٲلی حالت تہِ واریاہَن خراب یِم قرضَس منٛز ڈُبیمٕتۍ چھِ أمِس منٛز چھِ کینٛہہ سانہِ طرفہٕ ہیلپٕچ بکار یہِ نہ أمۍ سٕنٛز مستوٗرات پگاہ بٕرکہٕ لٔگِتھ بازرَس منٛز نیرِ اَتھٕ دارنہِ اور یُس نہٕ شریعت اِجازت دِوان چھُ کِہیٖنۍ نہٕ بیت المال وٲلۍ گٔژھِنۍ کھڑا قٲیِم گٔژھِنۍ بیت المال اور زکات کٔرِنۍ جمع تہٕ سُہ پوٚتُس دِنۍ پنٛنٮ۪ن ہمساین تَمہِ سۭتۍ نیرِ نہٕ بیچنہٕ خٲطرٕ کانٛہہ یِتھَے کٔنۍ چھِ سٲنۍ دیٖنی اِدارٕ یِم تہِ مدارِس چھِ مدرسَن منٛز چھِ اکثر مدرسَن منٛز کینٛہہ تِم تہِ پَران یِم صاحبِ زکات چھِ آسان یِمن نہٕ مول موج چھُ آسان کِہیٖنۍ سٲری مدرس چھِنہٕ اَتھ ضُمرَس منٛز یِوان کینٛہہ مگر اکثر مدرس چھِ اَتھ ضُمرَس منٛز یِوان ییٚتہِ غُربا مِسکیٖن تہِ چھِ آسان پَران یا یتیٖم ٹرٛسٹ چھِ أسۍ ہٮ۪کو یِم زکاتُک مال تِمن تہِ ادا کٔرِتھ تاکہِ سون زکات ادا گژھِ یِتھَے کٔنۍ روٗد صدقے فطر چھُ وٕنکٮ۪س سانیو زِٹھیو کوٚرمُت اعلان 500 رۄپیہِ چھُ اعلان کوٚرمُت کیٛاہ یہِ چھا 500 رۄپیہِ أکِس بٔڑِس مۄہنوِس تہِ دیُن کِنہٕ یہِ 500 رۄپیہِ چھُ سارنٕے دیُن نہ بِلکُل نہٕ کِہیٖنۍ نہٕ 500 رۄپیہِ چھُ شُروٗعاتن مِنِمم یہِ چھُ بِلکُل شُروٗعاتن چھا ٹھیٖک یُس گرِ عام زندگی عام نفر چھُ زندگی گُزاران أمِس چھُ اگر نَے ژےٚ کِہیٖنۍ تہِ چھُے کِہیٖنۍ نہٕ مگر رۄپیَس 500 دِ ژٕ تاکہِ چانٮ۪ن روزن منٛز کانٛہہ کوتاہ آسہِ گوٚمُت سۄ گٔے دوٗر یُس وۄنۍ عیٖز پٮ۪ٹھ خرچایہِ رۄپیَس 10,000 20,000 ژۄچِہِنۍ پٮ۪ٹھ بَچَن اَنہِ پَلو رۄپیَن 10,000 15,000 یہِ دی 500 رۄپیہِ یا رۄپیہِ ہَتھ یہِ گٔے منٛدَچھ أمِس خٲطرٕ یِتھ کٔنۍ زکات چھِ 2% یِوان دِنہٕ تہٕ صدقے فطر کِتھ کٔنۍ کَرو أسۍ کیلکُلیٹ صدقے فطر چھِ اَصلی یِوان کٕنٕک تہٕ بیٚیہِ کِشمِش چھا ٹھیٖک مگر اَتھ چھِ سٲنۍ عُلما حِساب کَران پانَے عام اِنسانَس سُہ تَگہِ نہٕ حِساب کَرُن سٲنۍ مُفتاحنی کِرام چھِ سٲنۍ عُلما حضرات چھِ مِل جُملہ بیٚہوان پوٚتُس چھِ وٕچھان تِم بازرَس منٛز وٕنکٮ۪س بہتریٖن کِشمِش کیٛاہ چھِ ریٹ یۄس نرم وَجَن کِشمِش چھےٚ دوٚیِم کیٹگٔری ہِنٛز تَتھ کیٛاہ چھِ ریٹ کٕنکَس کیٛاہ چھِ ریٹ یا بادام گوجرَن کیٛاہ چھِ ریٹ پوٚتُس چھِ تِم کَران طے بہتر کیٛاہ گژھِ کَتہِ پٮ۪ٹھ گژھِ سٹاٹَن یوٗت چھُ گوٚمُت فٲصلہٕ سانیو عُلماہو خاص کر مُفتی صٲب مُفتی ناصر اسلام صٲبَن کوٚر اعلان اور سُہ چلان چھُ تِہُنٛد سُہ اعلان کہِ 500 رۄپیہِ سا گوٚو طے سُہ ہسا چھُ مُتفِق اور یُس 500 رۄپیہِ گوٚو یہِ چھُ أکِس عام نفرَس دیُن یُس رۄپیَس 50,000 رۄپیَس 40,000 عیٖز پٮ۪ٹھ خرچہٕ کَرِ کھٮ۪ن چٮ۪نَس پٮ۪ٹھ تہِ پَلو پوشاکَن پٮ۪ٹھ تہِ أمِس پَزِ کَم سے کَم رۄپیَس 100,000 پنٛنہِ طرفہٕ صدقے فطر دیُن وۄنۍ دی یہِ 500 رۄپیہِ سُہ چھُنہٕ فٲیدٕ کینٛہہ یہِ آو تیٚلہِ ہُتھ ضُمرَس منٛز تیٚلہِ یہِ چھُ غریٖبٕے اور یہِ چھُ غریٖب سُنٛد حق یورٕ دَباوان یہِ چھُ یورٕ غریٖب سُنٛد حق دَباوان صدقے فطر گژھِ تیٚلہِ ادا ییٚلہِ یہِ پنٛنہِ خرچہِ اعتبار یہِ ادا کَرِ یِتھَے کٔنۍ زکات گژھِ تیٚلہِ ادا ییٚلہِ یہِ پنٛنِس مالَس پوٗرٕ زکات ادا دی وٕچھ حظ بیٛاکھ چیٖز چھُ ییٚتہِ گوٚمُت زکات پنٛنہِ حسبِ حیثیت پنٛنہِ حسبِ حیثیت ادا کَرٕنۍ یہِ چھَنہٕ اَمہِ حِساب کینٛہہ اَسہِ دیُت سانیو عٲلمو دیُت 500 رۄپیہِ تُہۍ چھُو تَتھ چھِ کَرٕنۍ تھَپھ نہ تہِ چھُنہٕ تَتھ چھَنہٕ تھَپھ کَرٕنۍ کِہیٖنۍ 500 رۄپیہِ چھُ شروٗع اور بہتر چھُ کَم سے کَم یُس ییٚمِس گرِ گٲڑۍ تہِ آسہِ یُس گرِ شاپِنٛگ تہِ کَران آسہِ ژۄچہِ ہِنٛز شاپِنٛگ سِنِچ شاپِنٛگ تٔمِس پَزِ کَم سے کَم رۄپیہِ 1,000 کَڑُن یہِ 1,000 رۄپیہِ چھُنہٕ رقم کٕہٕنۍ أکِس نفرَس 1,000 رۄپیہِ پوٚتُس نفر 4 نفر 5 رۄپیَس 5,000 تُل واتنو تٔمِس مُستحقَس تانۍ یُس أمِس گۄڈٕ نزدیٖکَس منٛز آسہِ یا پنٛنِس بیت المالَس کَرُن حوالہٕ اگر نہٕ وۄنۍ کٕہٕنۍ آسہِ تیٚلہِ چھِ نزدیٖکی عُلما آسان تِمن پِرٛژھِتھ أسۍ کٔمِس تانۍ واتناوو صدقے فطر تٔمِس تانۍ واتناوٕنۍ بیٚیہِ کَرٕ بہٕ أتی اَکھ چیٖز تۄہہِ ییٚمہِ کَتھِ ہِنٛز تھوڑا زانیٲبی کہِ زکاتَس منٛز چھِ واریاہ لاپَروٲہی گژھان اکثر مُسلمانَن اَندَر سُہ گوٚو اَمہِ اعتبار چھِ لاپَروٲہی گژھان کہِ زکات کھٔژ کٲنٛسہِ رۄپیَس 10,000
یہِ چھِ دِوان 5,000 تہٕ نِباوان کیٛاہ أمۍ سٕنٛز زکات گٔیے ادا وٕچھ حظ زکات گٔے ادا مگر یہِ گٔے ناقص زکات ادا یہِ گٔے ناقص زکات پوٗرٕ زکات گٔے نہٕ ادا کِہیٖنۍ نہٕ بہتر چھُ أمِس اگر رۄپیَس 10,000 کھٔژ زکات رۄپیَس 20,000 کھٔژ زکات أمِس چھِ پوٗرٕ زکات ادا کَرٕنۍ من چاہے زکات چھَنہٕ ادا کَرٕنۍ أمِس چھُ وٕنکٮ۪س آو أمِس دِل بہٕ دِمہٕ 50,000 رۄپیہِ بہٕ نِباو نہ ایسا نہیں کرنا ہے زکات چھِ ادا کَرٕنۍ پوٗرٕ چھِ ادا کَرٕنۍ أڑٕے چھَنہٕ ادا کَرٕنۍ کِہیٖنۍ نہٕ اگرے وۄنۍ أمۍ أڑٕے دِژ أمِس چھُنہٕ مال کِہیٖنۍ أمۍ دِتۍ رۄپیَس 5,000 10,000 چھِ أمِس کھسان أمِس چھُ 50,000 کیش پرواے چھُنہٕ کینٛہہ یُتھُے ژےٚ مال بَنی فوراً کٔرۍ یِم 5,000 تہِ ادا پانَس نِش تھٲوزِ نہٕ کِہیٖنۍ کیٛازِ یہِ چھُ اللہ تعالیٰ سُنٛد حق اللہ تعالیٰ ہن کوٚر اَمیُک تذکیٖر قرآنِ پاکَس منٛز اَکہِ جایہِ نہٕ کینٛہہ بار بار کہِ نٮ۪ماز کٔرِو ادا زکات کٔرِو ادا یہِ بار بار لفظ مانے اَمہِ موٗجوٗب تاکہِ اللہ تعالیٰ أمۍ سٕنٛدِس مالَس منٛز ہُرٮ۪ر تہِ کَرِ اور برکت تہِ کَرِ بیٚیہِ چھُ قرآنِ پاک تہِ اللہ تعالیٰ فرماوان تُہۍ خرچٲیِو تُہۍ دِیِو قرضہِ حسنا اللہ تعالیٰ ہَس کُن اللہ تعالیٰ کَرِ تُہٕنٛدِس مالَس برکت أسۍ چھِ زکات دِوان اللہ تعالیٰ سٕنٛز وَتہِ منٛز دِوان چھا ٹھیٖک اللہ تعالیٰ کَرِ اَمہِ سۭتۍ اَتھ برکت تہِ تہٕ رٲچھ تہِ مول صٲب تۄہہِ دِژوٕ زانکٲری کٕمن کٕمن چیٖزن پٮ۪ٹھ چھِ زکات تہٕ کٔمِس پَزِ دِنۍ ییٚتنَس پرٛژھو تۄہہِ کٕم چھِنہٕ زکاتس لایق کِہیٖنۍ تہٕ کٕمن پَزِ نہٕ زکات دِنۍ کِہیٖنۍ حظ زکات کٔمِس کھسہِ نہٕ کِہیٖنۍ نہٕ وٕچھ حظ اکھ عام اِنسان چھُ أمِس نِش نہ چھُ کیش نہ چھُ گولڈ نہ چھُ أمِس نِش تیٖژ بوٚڑ بِزنِس اینڈ ٹٔرن اپ مگر یہِ چھُ گاڑِ تہِ کھسان أمِس چھِ گٲڑۍ تہِ أمِس چھِ سکوٗٹی تہِ گرس منٛز أمِس چھُ موبایلن تہِ گرس منٛز مگر أمِس چھُ عام زندگی پکان یہِ چھُ نارمل زندگی گُزاران کیش چھُنہٕ أمِس نِش موٗجوٗد روزان کِہیٖنۍ نہٕ گرس منٛز گرِکٮ۪ن نِش یا پانس نِش کٕہٕنۍ تہِ سۄن چھُس نہٕ تیوٗتاہ یتھ زکات کھسہِ سۄن چھُ مختصر چھِ اکھ زٕ چیٖز یُس نہٕ زکات کِس حدوٗدس اندر یِوان چھِ کِہیٖنۍ نہٕ یہِ چھُ بالکُل زکات نِش فری أمِس چھُنہٕ زکات دِنٕچ ضوٚرتھ بالکُل کِہیٖنۍ نہٕ زکات چھُ صرف تٔمِس پٮ۪ٹھ کھسان زکات چھُ تٔمِس نِش صرف تٔمِس کھسان یُس ییٚمِس نِش مالہِ تِجارت موٗجوٗد آسہِ اور اَتھ موٗجوٗد رقمس گژھِ ؤری أمِس نِش مِثال کے طور پر تۄہہِ نِش چھُ رۄپیہِ لچھ موٗجوٗد اَتھ لچھس گوٚو تُہنٛزِ المارِ منٛز تۄہہِ نِش موٗجوٗد اکھ ؤری آز گوٚو اَتھ ؤری تۄہہِ کھوٚت زکات تۄہہِ چھُ 2% 500 رۄپیہِ اَتھ لچھس رۄپیس دیُن وۄنۍ چھُو تۄہہِ 1,00,000 رۄپیہِ وٕنکیٚس ریٚتۍ آسہِ نہٕ یہِ 1,00,000 رۄپیہِ کِہیٖنۍ نہٕ یا 2 رٮ۪تھ آسہِ نہٕ یہِ 1,00,000 رۄپیہِ کِہیٖنۍ نہٕ تۄہہِ کھوٚت نہٕ زکات کِہیٖنۍ یا اگر تۄہہِ نِش 7 رٮ۪تن تہِ یہِ 1,00,000 رۄپیہِ روٗد 7 رٮ۪تھ تُلوٕ تۄہہِ ترٛووُ کُنہِ کامہِ منٛز ترٛووُ تۄہہِ یا کُنہِ جایہِ کوٚروٕ تۄہہِ اِستعمال گرٕ خٲطرٕ اوٚنوُ تۄہہِ کانٛہہ چیٖز یا سفرس درٛاو تۄہہِ گوٚو یہِ 1,00,000 رۄپیہِ خرچہٕ زکات کھٔژ نہٕ کِہیٖنۍ تُہۍ چھِو زکات نِش بٔری تیٚلہِ مگر زکات نِش گوٚو یہِ بٔری مگر ماہِ مُبارکس منٛز صدقہٕ فطر نِش گوٚو نہٕ بٔری صدقہٕ فطر چھُ توتہِ دیُن واریاہ کینٛہہ افراد چھِ تِم چھِ زکات تہٕ صدقے فطر رلاوان گوٚو یِم چھِ الگ زٕ چیٖز زکات چھِ الگ صدقے فطر چھِ الگ زکات چھِ مالس زکات چھُ سۄنس نقدی پونٛسس بیٚیہِ اگر أمۍ کانٛہہ چیٖز تِجارتہٕ خٲطرٕ آسہِ تھوٚمُت مِثال کے طور پر زٔمیٖن آسن ہیوٚتمُت أمِس چھِ زٔمیٖن ہٮ۪نہٕ کٕننہٕ خٲطرٕ یہِ چھُ اَتھ تِجارت کران ہٮ۪وان تہٕ کٕنان زٔمیٖن أمِس چھُ تیٚلہِ زکات دِنۍ اَتھ چھُ زکات اور صدقے فطر چھُ الگ یہِ چھُ خٲلی ماہِ مُبارکس منٛز ماہِ سیامس منٛز روزن ہُنٛد ما گٔے روزن منٛز ما گٔے کُنہِ قٕسمٕچ کانٛہہ کوتٲہی اَتھ چھُ صدقے فطر دیُن اور کم سے کم چھُ سٹاٹ گوٚمُت 500 رۄپیہِ پوٚتُس بہتر چھُ تَمہِ علاوٕ دیُن یُس وۄنۍ عام اِنسان تہِ آسہِ تٔمِس تہِ پزِ علاوٕ دیُن 500 رۄپیہِ پزِ نہٕ روزُن پتہٕ بالکُل کِہیٖنۍ نہٕ ٲخرس پٮ۪ٹھ پرٛژھو تۄہہِ یُس اہم سوال چھُ وٕنکیٚنس چھُ اکھ رُجحان کٔشیٖر منٛز یِم سانہِ ماجہِ بیٚنہِ چھِ یِم چھِ سۄن کٕنان أسۍ چھِ یِم زٔمیٖن کانٛہہ ٹُکرٕ ہٮ۪وان اِنویسٹمنٹ کران اَتھ پٮ۪ٹھ حظ تہٕ بیٚیہِ چھِ کینٛہہ افراد تِم تہِ چھِ زٔمیٖن ہٮ۪وان ییٚمہِ غرضہٕ کہِ أسۍ کٕنو یہِ پگاہ کینٛہہ پرٛافِٹ ما یی شرعی اعتبار کیٛاہ حُکُم چھُ اَتھ حظ اگر کٲنٛسہِ ہمشیرس نِش سۄن چھُ موٗجوٗد أمۍ کُن سۄن أمِس آو اَتھ کانٛہہ رقم یَتھ رقمس أمۍ پوٚتُس زٔمیٖنس 2 ملرِ 5 ملرِ 10 ملرِ مٔلۍ ہٮ۪ژٕ مگر اَتھ تھٲو نہٕ أمۍ نِیت کٕننٕچ کینٛہہ أمۍ تھوٚو یہِ ہٮ۪تھ زٔمیٖن چھِ حظ ٹھیٖک أمۍ تھوٚو ہٮ۪تھ زٔمیٖن اَتھ چھَنہٕ أمِس زکات بالکُل کِہیٖنۍ یہِ گٔے زکات نِش بٔری اگر أمۍ ہیوٚت کہِ بہٕ ہسا کٕنہٕ ؤری گٔژھِتھ یِم کینٛہہ ملرِ یِم مےٚ وٕنکیٚس ہٮ۪ژٕ یِم کٕنہٕ بہٕ ؤری گٔژھِتھ أمۍ تھوٚو گۄڈے نِیت کٔرِتھ تیٚلہِ چھِ أمِس زکات ہر حالس منٛز دِنۍ اَتھ لٲزِم بنان سُہ کانٛہہ مرد ٲسِن یا کانٛہہ مستوٗرات پننِس جادادس ہیٚیِن مگر نِیت چھس کٕننٕچ تتھ چھِ زکات لٲزمن بنان وۄنۍ یُس زٔمیٖن ہٮ۪نہٕ یہِ کٲنٛسہِ ہیوٚت زٔمیٖنس 10 کنال مگر أمِس چھُنہٕ کٕہٕنۍ اِرادٕ أمۍ تھوٚو یہِ مےٚ چھُ تھوٚو یہِ ہٮ۪تھ اوٗرۍ تہٕ لگہِ کُنہِ وِزِ بکار اولادن لگہِ بکار گرس لگہِ بکار یا واریاہ چیٖز چھِ آسان لگہِ بکار مگر کٕننٕچ نیت چھنہٕ کاربارٕچ نیت چھنہٕ کِہیٖنۍ یہِ چھُنہٕ زکاتس منٛز یِوان مُجرا کِہیٖنۍ نہٕ یہِ چھِ زکات نٮ۪بر تیٚلہِ اگر وۄنۍ أمِس کٕننٕچ نیت ٲس مگر أمِس اوس نہٕ کانٛہہ تیُتھ سُہ اٮ۪ماوُنٛٹ یا سُہ رقم پانس نِش جمع کِہیٖنۍ نہٕ تہٕ أمِس چھا توتہِ زکات کھسان بالکُل تُہُنٛد سوال چھُ واریاہ اَصٕل
कि अगर ऐसा कंस ज़मीन हेत मगर नीयत कन मगर अमिस गो वरी ज़मीनस पानस निशन अमिस नीयत कारोबार खतर हन कन खतर मगर वनकस प्रेजेंट पोजिशन यह कि अमिस गो वरी ज़मीनस हन कन खतर हेतमुत तो वनकस गो वरी अमिस ज़कात दिन अगर अमिस निश माल मौजूद रपे पोस मौजूद तूता यूता ज़मीनस वैल्यू नीर ज़कात खसान अमिस तेल अदा कर वन अगर यह आम तजर अमिस पोस वनकस कहें यह बिल्कुल निल योर कर्ज बाजुरकन और योर इन हैंड कैश तहें अमिस ज़कात वनकस तेल दिन कहें ज़कात दी तम विजन ये अमिस अथस कत कैश या ये विज ज़मीन फरोख्त कर ज़मीन युथु फरोख्त कर तुथु वुची यह मे कच वरी गई ज़मीनस पानस निशन और तीतन वरियन ज़कात तुल कर अदा मगर कर्ज हेत ज़कात अदा दिन ब्या कर्ज खालुन सह ठीक कहें ना दुरुस्त। मौलाना साहब तुहद सठा शुक्रिया जज़ाकल्लाहु खैर। नाजरीन यम मे सत मौलाना जहांगीर अहमद लंकर साहब यमो दिस ज़कात तो सदक़े फ़ितर हवाले वारिया असल जानकारी साने नाजरीनन मजीद वातनाओ तह निश अहम जानकारी तो वीडियो रूजू बनित एन न्यूज़ सत दीजिए इजाज़त अल्लाह निगहबान।